ناظرین السلام علیکم ورحمت اللہ وبرکاتہ چونکہ تہ سارن خیر مقدم بی پیجس مز ثنائی روی مے ہاوک اندر یت شبابس ثنائی روی مے ہاوک اندر یت شبابس چھ کیا یت جوانی حسر یا محمد تہ ساری زانن کہ یت پیجن پہ دعوت دن نعت خانن اور آز بی تہ برہ کن اخ نو نعت خان اونمت مولانا ریاض قادری صاحب اور یہ مشہور وادی ہند نعت خان بہ سارے گزارش کر ڈسکرپشنس مجھ لنک اک دم سہ پیج کرو لائک اور نماز عشاء پتہ آسو تر پیجس پہ گوڈ چھس بہ تہ سارے گزارش کر زیادہ کھت زیادہ کرو پیج ویڈیو شیئر تاکہ تہند یار تہند دوست جٹن اس سی تم کر فرمائش تو واتو نعت خان نش اور بیسن اس سم اس جڑن نعت خان شیراز صب بیرو بڈگام پہ تشریف انن تہ چھس بہ سارے گزارش کر ویڈیو کرو زیادہ کھت زیادہ شیئر اور بی کرو پن کمنٹ کمنٹ باکسن اندر کس نعت شریف چھو تہ بوزن اولن گھو نعت خان کن ریاض صب السلام علیکم ورحمۃ اللہ وبرکاتہ وعلیکم السلام ورحمت اللہ تعالیٰ وبرکاتہ حضرت اس جڑی ویورس ونکینس تہ دی تو پن تعارف ویورسن تہ کت چھو روزن اور تہ کت پہ گو نعت پرن شوق کت ادارس من چھو تہ تعلیم حاصل کرم نعت پرن شوق اس حضرت بچپن پہ ونیک تام زیر تعلیم القادریہ مرشد نگر ترگام شادی پورہ بے شک حضرت چلو اللہ تعالیٰ تھو سلامت حضرت آ مقامہ بیرو روزان مقامہ ماگم ناظرین روزان مقامہ ماگمس اندر اور مشہور آز تم نعت پرن کروان اسلامک انٹرنیشن کروان اسلامک بہت سارے گزارش کر تھی واتو کمنٹن باکسن اندر کس نعت شریف چھو تہ بوزن اس واتو حضرتن تہ سید ظفر چھو تہ گوڈنیتھے سلام سوزن پنس دربارس مز کرو سلام قبول وعلیکم السلام ورحمۃ اللہ وبرکاتہ حضرت تہ کرتو نعت شریف سٹارٹ اس تہ زیادہ چھو پرن ییتس کالس اس کمیٹی ان تہ اس واتنو تہ تہ حال سنی رسول پاک چینا اقدما سشا ہل کچینا حل سونی رسول پا کچینا اقدما سون شہ لولا کچینا دورا کر ہے سر شیواری چمن یاد زت پیوان چاک شا کچینا جائی جائی چی برن آمتی مزار اڑ پھلی گلاب زیر کھا کچھنا ماشاءاللہ ماشاءاللہ ناظرین تو کرو کمنٹ اس جڑے بیاخ نعت خان بیرو بڈگام اندر روزان چھ محترم شیراز صاحب پن تعارف دی تو حضرت السلام علیکم ورحمۃ اللہ وبرکاتہ وعلیکم السلام ورحمۃ اللہ وبرکاتہ حضرت اس بیرو تقیبل کن گوڈ روزان ام برو کیا آن لائن چون تعارف ان شاء اللہ کیسے دن کرتے بیرو ناظرین اس عزیز یار اخ بیرو بڈگام اخ اندر روزان اور تہ واتنو کمنٹ فرمائش اس کرو یمن برہ کن پیش اور اس میں ڈسکرپشنس پہ لنک چھ دزمو سوش میں پن آفیشل پیج تات چھ اس ڈیلی یوان مگر کین اس یار اخ سعودی عربس مز اور تمو کر اس فرمائش کہ تہ یت پیجس پہ لایو اور اس سبدی یت پیجس پہ لایو اللہ تعالیٰ کرن تہذ محنت قبول بس تہ سارے گزارش کرن کہ تہ کرو کمنٹ تو اس واتو نعت خان تک فراز صب اس تہ زیادہ پہ نعت اس پرن تم کی شعر پڑتو ارے
أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. بولی کریو سے گور گورو نورو بولی کریو سے گور گورو نورو جزاک اللہ شیراز صٲب أسۍ چھِ تُہنٛد تۄہہِ دۄنوٕنی ہٕنٛدۍ واریاہ شُکُر گُزار تۄہہِ دِتُو پَنُن قۭمتی وقت اَسہِ سۭتۍ وٕنکیٚنَس. ناظریٖن تُہۍ چھِو سٲری زانان کہِ نعت پَرنَس کیٛاہ ثواب چھُ اور کۭژاہ شان تہٕ عظمت چھِ، اور اَسہِ ٲسۍ کینٛہہ یار فون تہِ کَران کہِ تِم چھِ وٕنکیٚنَس سُتی عربَس منٛز، چاہے جاب چھِ کَران یا کیٛاہ چھِ کَران، دوٚپُکھ أسۍ حظ چھِ یہِ پرٛوگرام تَتہِ تہِ وٕچھان اور نعت چھِ أسۍ مدیٖن کِس صحنَس منٛز تِم بوزان. اَمہِ کھۄتہٕ خۄش قٕسمَت کیٛاہ چھِ یِہٕنٛز یِمَن نعت خانَن حظ یِہٕنٛز آواز چھِ مدیٖنَس منٛز تہِ بوزان. بہٕ چھُس تۄہہِ تہِ گُزٲرِش کَران اگر تۄہہِ تہِ آسیو کٲنٛسہِ نعت پَرُن یَتھ پیجَس پٮ۪ٹھ، اَسہِ چھُ ڈِسپٕلے نمبر دیُتمُت، أسۍ چھِنہٕ مولوی صٲبنٕے یوت یَتھ پٮ۪ٹھ دعوت دِوان کہِ شیٖراز صٲب چھُنہٕ مولوی صٲب، مگر نعت پَرنُک شوق چھُ تھاوان، أسۍ چھِ یِمَن دعوت دِوان. اگر تۄہہِ منٛز تہِ آسہِ کانٛہہ یَژھان نعت پَرُن، اَسہِ چھُ نمبر ڈِسپٕلے یَس پٮ۪ٹھ دِتھ اور سُہ کَرِ یہِ نمبر دَرٕج، مگر لایوٕ پَتہٕ کٔرِ اَسہِ کال تہٕ أسۍ اَنہون سُہ لایِو اِنشاء اللہ. رِیاض صٲب اَسہِ بوزنٲیتو خان صٲبُن کَلام. ہردم سنا یہِ جانان گوٚژھ میون کار آسُن، ہردم سنا یہِ جانان گوٚژھ میون کار آسُن، گوٚژھ میون کار آسُن، زیو گٔژھ تِژھی مےٚ آسٕنی، سُے اعتبار آسُن، اعتبار آسُن، یُس شہادت میون نصیٖب، سُہ تہِ گوٚو نبیٖب، سُہ تہِ گوٚو نبیٖب، وصیت تہِ وَنٲنی، دم
شمار آسن دم بے شمار آسن ہر دم سنائی نان کار آسن گسمیون کار آسن دیدن تسائی مطلے نی دل کو دین باسن دل گو دل باسن مشیتی گسن پنن پان زو جار آسن سوی زو جار آسن گسن بنن پان سوی زو جار آسن سوی زو جار آسن ہر دم سنا ہی جانا ماشاء اللہ ماشاء اللہ ریاض صٲب یپٲرۍ چھِ اَسہِ فرمٲیش یِوان سمیٖر نورانی صٲب یِم چھِ کومیٚنٛٹ کَران سربہٕ پادن کَرے قربان لولو اگر تۄہہِ نِش آسہِ کٲنٛسہِ حضرت یہِ حظ یہِ قۄربان یہِ حظ یہِ اکھ قۄربان لگٲیی تس ناوس یِہوے حظ سربہٕ پادن کرے قۄربان لولو شیراز سربہٕ پادن کرے ژےٚ قۄربان لولو جان وندایو جان جانان لولو سربہٕ پادن کرے ژےٚ قۄربان لولو جان وندایو جان جانان لولو دور وچی ما کور سامان لولو جان وندایو جان جانان لولو جان وندایو جان جانان لولو جان وندایو جان جانان لولو کتہِ نازنین چون عرش کھۄتہٕ بالا تتھ قدسی راز چی حق تالا چھُکھ ژٕ نبیَن تہٕ خۄد شان لولو جان وندایو جان جانان لولو شان لولو جان وندایو جان جانان لولو شیراز صٲب رۄب تھٲینے دہنس سلامت سمیٖر نورانی صٲب چھُ لیکھان مےٚ دِیو دعوت نمبر چھُ اَسہِ حضرت ڈِسپٕلے دیُتمُت وٕنکیٚنَس اگر تُہۍ ویٚژھِو تُہۍ کٔرزیو واٹس ایپ مگر کال کٔرزیو لایوٕ پَتہٕ واٹس ایپ صرف دِمہٕ بہٕ میسیجی یوت وٕنکیٚنَس جواب اِنشاء اللہ أسۍ دِمو تۄہہِ تہِ دعوت تُہۍ کٔرِو اَسہِ سۭتۍ رٲبطہٕ شبیٖر صٲب چھِ اَسہِ یَپٲرۍ یِم اَسہِ ڈیلی اَسہِ جُڑان چھِ یِم چھِ لیکھان کٔرِو سۄرمہٕ چشمو نظر یا محمد ریاض صٲب اگر تۄہہِ نِش آسہِ
شیرا صٲب. شیرا جناب. صٲب کٔرِو سلام چشمو نظر سٹا چوس گزارس اندر یا ان غفلت گمن مضبوطی غفلت گمن مضبوطی خرید پتھر یا سٹا چوس مزاس اندر یا محمد جو گنج رحمت میں کاس سجو گنج رحمت میں کاس زہاں ہیران سان گفلا مگر سٹھا چھوس جزاک اللہ جزاک اللہ اندر یا یپر کومنٹ کران جاوید صٲب یم دوس پنن بارہمولہ اندر روزن بٹ یمن گزارش کران ویڈیو کران شیئر تو انشاء اللہ تہذ فرموش کرو برابر ریاض صٲب یم ونان سرفراز صٲبن کانہہ تہ کلام اگر تہ نش آ تمیک کی شیا سرفراز مولانا سرفراز نورانی صٲب مولانا سرفرازن اگر تہ نش بدل تہ کانہہ آ آگ میانیو آس لاران بدل یمو چھ لیکھمت نعت شریف حضرت مینشن کہ یم لیکھن کانہہ تہ کلام تہ نش آ جاری نوروں کو دریا کہاں جو عالم کا شعبہ آمنس شعبہ محمد زاد آمنس شعبہ محمد زاد خوشی گود میں رہا مان جبرائیل رحمتوں کو شکرا جاری کرنا اتمی فرمان آمنس شوب محمد زان جاری کرنا اتمی فرمان آمنس شوب محمد زان پوشور شنگو کائنات محمد لوگت بازر درا پور آسمان رات رات آمنس شوب محمد زان سرفراز غم کیا زی چی در دل خوشی روز میلا حل از سپ دی ہر مشکل
آمین از شوب محمد زاو، آمین از شوب محمد زاو. ماشاءالله ماشاءالله یپر جی اس بیاکھ مگر تم گئی بیٚیہِ ڈسکنیکٹ. یپر چھُ سمیر نورانی صٲب لیکھان، ریاض صٲب تۄہہِ خٲطرٕ مرحوم نذیر احمد پامپری صٲبُن کانٛہہ تہِ کلام. دی مال تراوی از حبیب اللہ، دی مال تراوی از حبیب اللہ، دی تار ہاوی از حبیب اللہ، دی تار ہاوی از حبیب اللہ. چاک چاک شیرن گمتی غریبان، چاک چاک شیرن گم دگری با، اخ نظر تراوی از حبیب اللہ، اخ نظر تراوی از حبیب اللہ. دودون اسمز دزانی آسمان، زمین آسمان، ای شہول سائی از حبیب اللہ، دی شہول سائی از حبیب اللہ، دی التراوی از حبیب اللہ. من پریشانی کاسی مزلو، من پریشانی پھر جائی جائی از حبیب اللہ، پھر جائی جائی از حبیب اللہ. رشوار برگم دی گلت گلزار، رشوار برگم گلت گلزار، خود پھل راوی از حبیب اللہ، خوش پھل راوی از حبیب اللہ. خستو حال پاران حلم دری، خست حال پیاران حلم دری، لول باغ رائی از حبیب اللہ، لول باغ رائی از حبیب اللہ. جام کوثر تما تشن عاشقن، جام کوثر تما تشن عاشقن، پان چاوی ناوی از حبیب اللہ، پان چاوی از حبیب اللہ، آن چاوی نا از حبیب اللہ. حق چھ شمات کو شراوی عالم، حق چھ شمات کا شراوی عالم، یہ بزراوی از حبیب اللہ، یہ پز پز راوی از حبیب اللہ، یہ پز پز
azrai az habibullah sinam charit samolol bemar sinam charit samolol bemar dag balravi az habibullah dag balravi az habibullah wat nazir pesh kar ban hal wat nazir pesh kar ban ahwal kar chun pai az habibullah kari chun pai az habibullah kari chun pai az habibullah di mahlal travi az habibullah didar havi az habibullah Masha Allah, Masha Allah, Allah Taala kerin marhum Nazir Ahmed Pampuri sabast magfirat. Hazrat, yapoj ay se bashir lakhan ke me to suna paron, magar nazrinan chu to be aglit wanan, ash display as number jitun yim karan as drab ta live pat inshallah oy dimo imant davat. Shiraz sab as bozna to nazri pe ke me ke shar marozum chai chai ya Muhammad. اور ویورسن چھس بہت گزارش کرن ویڈیو کرن شیئر اسے ڈسکرپشن اس مز لنک اگ دز من سوشل میڈیا افیشل پیج سکر جو سوری فالو لائک کر جو تا چے ڈیلی لائیو یمن انشاءاللہ تہ پٹ انو بت لائیو یوس یت نمبر اس پٹ ون کنس میسج یا کال کر انشاءاللہ اس تہ پٹ مو ڈیلی لائیو سو پیج تھ جو لائک کر نیرسس کن بپر پریو ریاض شیرا صاحب تھی تھو یتس کال ٹھنڈت خاص من جانے رات چھ بڑا لے من پہ موبائل من نات ٹھنڈ ریاض میرن گلن تئی نو بہار نئی ونی چان رائے یا محمد بسار جائی جائے یا محمد میت کال بود فیران کوچی بازر اٹھن بیٹھ دنی دائی یا محمد گرفتار چسب گرموت جو کولنس جانی مائے یا محمد چدری پر کان تاری جان موجود بر ہے آئے یا محمد ماشاءاللہ ترمد چوس دور نگاہ میں تہی سوا یا محمد
سبحان الله، جزاك الله. شن زول هر دوا ول صدق نا شهل سائے یا محمد می پل گن در سوری یود بما سجونی خاک بائے یا محمد گسخنا بودتی از با نذیرنی آئے یا محمد جزاك الله جزاك الله سعيد سعيد يا محمد. ناظرین بہٕ چھُس تۄہہِ سارنٕے یژھان کہِ وَنُن کہِ یہِ پیج کٔرِو شِیر، لایک کٔرِو پیج، ویٖڈیو کٔرِو زیادٕ کھۄتہٕ زیادٕ شِیر، اَسہِ سۭتۍ جُڑن تُہٕنٛدۍ دوس. یَپٲرۍ چھُ اَسہِ شبیٖر صٲب لیکھان، شیٖراز صٲب کھسوٕنۍ جوٲنی رد چھے بٔڑالے عربہٕ قلعہ علیہ سانہِ چھی سال. سیب بشیٖر چھُ یَپٲرۍ کومیٚنٹ کران، آپ بہت اچھے کام کرتے ہو برٛدر نایس، شُکریہ سر. عادل بابا چھُ لیکھان، مے آی جوین سر، ویلکم. أسۍ چھِ سارنٮ۪ن، چاہے مولوی آسہِ یا نعت خان آسہِ، أسۍ سارنٮ۪ن ویلکمٕے کران یِمن پیجن پٮ۪ٹھ، مگر تۄہہِ چھُو اَسہِ ڈِسپٕلے یَس نمبر دیُتمُت، تُہۍ کٔرِو یہِ حٲصِل اِنشاء اللہ. حضرت شبیٖر صٲبُن یہِ فرمٲیش کٔرتو پوٗرٕ اگر تۄہہِ نِچھو کھسوٕنۍ جوٲنی. کیٚنٛہہ شعر وَنو اَمہِ منٛز تہٕ مگر اَسہِ چھُ کم کیٚنٛہہ شعر حضرت کٔمۍ تہِ چھِ واریاہ، چھِ یِم سارے پَرنہِ اربوں کی لالی سان چھی سان خسمنی جوانی رت چھے بیدان آئی اربوں کی لالی سان چھی سان ماہی چان ولنا صبح مشی کالائی ارب کلا لئی سان چھی سان رات از بہاس شیرم چھوڑی تشریف نیتا یا پاری رات شیم چانی انتظاری تشریف نیتا یا پاری جگر بکون پی مدگنی زالائی عرب کلا لئی سان چھی سان عرب کلا لئی سان مہاراز آئی الب کلا لئی سان چھی سان. جزاک اللہ جزاک اللہ. ناظرین بہٕ چھُس تۄہہِ سارنٕے وَنان کہِ پیج کٔرِو لایک، ویٖڈیو کٔرِو زیادٕ کھۄتہٕ زیادٕ شِیر. یِم چھِ نعت خان مہمانِ رسول صلی اللہ علیہ وسلم. اگر اَسہِ بدل کانٛہہ سِنٛگر آسہِ ہے ییٚتَس وٕنکیٚنَس دعوت آسہِ ہے سِنٛگرَس دِژمٕژ، اور وٕنکیٚنَس آسہِ ہے اَسہِ جُجامہٕ تہِ واریاہ، شِیر تہِ آسہِ ہے گوٚمُت، مگر نعت پَرنَس نعت خانَن چھُنہٕ ییٚتہِ سَپوٹ کِہیٖنۍ. اور اَسہِ تُلہِ قدم اِنشاء اللہ، یُس تہِ وٕنکیٚنَس وادی منٛز نعت پَرَن وول آسہِ، أسۍ تِمن یَتھ پیجَس پٮ۪ٹھ فرٛنٛٹ دِوان، تِمن یَتھ پٮ۪ٹھ اکھ سِٹیج دِوان، چاہے تُہۍ بوٗزِو گَرَن اَندَر تہِ یِہٕنٛدۍ نعت، فیملی منٛز تہِ بوٗزِو یِہٕنٛدۍ نعت. اللہ تعالیٰ کَرِ اَسہِ دِن دُنیا آباد.
یپٲرۍ چھِ شبیٖر صٲب کومینٹ کران یس پیالہٕ بٔرۍ بٔرۍ مَیے سُے لالہٕ کر سنا یے. اگر تۄہہِ نِش آسہِ کم کینٛہہ شعر حضرت نٮ۪مازِ شاتِش کٔرِو. شبیٖر صٲبَس چھِ أسۍ گُزٲرِش کران کہِ یِمو کٔر ترٛےٚ کومٹہٕ یِہٕنٛز ہے ترٛیٚیِم کومِٹ اَسہِ یور بیٚیہِ کومٹہٕ أسۍ تُلو تِہنٛزٕے. یپٲرۍ چھِ اَسہِ حضرت وِوَر سَن ییٚمیُک بہٕ وَنان اوسُے کہِ اَسہِ چھُ سعوٗدی عربہٕ پٮ۪ٹھ یُس عُمرہ کرنہِ چھُ وٕنکیٚنَس آسہِ پَنُن دوس, سُہ چھُ تَتہِ پٮ۪ٹھ اَسہِ بوزان یِم نعت اور تٔمۍ چھِ کومینٹ کٔرمٕژ کہِ بہٕ بوزٕ ہا نعت شریٖف وٕنکیٚنَس مکہس منٛز, نازنیٖنا دِل کرارا دِل کوٚر دیوان میون کٲنٛسہِ تہِ نعت خانَس تانۍ واتنٲو یہِ. ماشاءاللہ یِم چھِ لیکھان, أسۍ چھِ یہِ نعت شریٖف وٕنکیٚنَس مکہس اَندر بوزان. اللہ تعالیٰ تھٲینو سلام. پٔرِو حضرت کانٛہہ. شیراز صٲب میوٗٹ چھُ, شیراز صٲب پرو حضرت. شیراز صٲب تۄہہِ نِش چھا نعت شریٖف میوٗٹ تھوٚو. نازنیٖنا دِل کرارا دِل کوٚرو دیوان میون, دِل کوٚرو دیوان میون. نازنیٖنا دِل کرارا دِل دیوان میون, دِل کوٚرو دیوان میون. چشم لوسم پرٛاری پرٛاری بوزوٕنی افسان میون, بوزوٕنی افسان میون. پد بالا کُم فوزِر چشم ما زاگن لگی, چشم ما زاگن لگی. زہلی زلف لوگ تنکا توٹ زو مستان میون, توٹ زو مستان میون. جزاک اللہ جزاک اللہ. اَمہِ کھۄتہٕ کیاہ خۄش قٕسمت آسہِ کہِ یِہٕنٛز آواز چھُ وٕنکیٚنَس مکہس منٛز تہِ بوزان یِہٕنٛدۍ نعت. اور یِم چھِ لیکھان کہِ تۄہہِ گۄڈٕنیٚتھٕے تۄہہِ دۄنوٕنی سلام, یِہٕنٛز سلام کٔرِو قبوٗل. اور آصف صٲبَس چھِ أسۍ گُزٲرِش کران اَسہِ تہِ کران یِم مکہس اَندر دُعا, دُعا اللہ تعالیٰ تھٲیِن یِہٕنٛدۍ دُعا تہِ قبوٗل. اور رِیاض صٲب وٕنکیٚنَس نٮ۪ماز عشاء اَذان تہِ گٔے, نِمو وقت ناظرینَن چھُس بہٕ یہِ گُزٲرِش کران نٮ۪ماز عشاء پَتہٕ آسو أسۍ بیٚیہِ لایِو یَتھ پَنٕنِس آفِشَل پیجَس پٮ۪ٹھ, تَمِچ لِنک چھِ مےٚ دِژمٕژ اور یَپٲرۍ آیے بیٚیہِ فرمٲیِش, مگر اِنشاء اللہ تٔتی کٔرِو تُہۍ اور تَتھ لِنک پٮ۪ٹھ کٔرزیو سُہ کٔرِو لایِک, تَتہِ آسو أسۍ نٮ۪ماز عشاء پٮ۪ٹھ اِنشاء اللہ یِمے نعت خان زِہت. دِیِو توٚتانۍ اِجازت. اَسلامُ علیکُم ورحمتہ اللہ وبرکاتہ.